بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھَس کران تُہۍ سٲری ٲسِو ٹھیٖک۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ ٹھیٖک تہٕ خۄش۔ اگر تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، سٲنۍ یوٗٹیوٗب چینل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک، شیر، کومٮ۪نٛٹ سیکشنَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ پٔکِو کَرو أسۍ تیٚلہِ آزُک ویٖڈیو سٹارٹ۔ آز چھُ اَسہِ آنچار بَناوُن۔ تَمہِ خٲطرٕ چھُ اَسہِ گۄڈٕنٮ۪تھٕے پھُل گوبی نیُمُت۔ یہِ کَرہون أسۍ گۄڈٕ اَصٕل پٲٹھۍ صاف۔ پھُل گوبی مۄکلو اَسہِ ژٲرِتھ، وۄنۍ کَرو أسۍ اَتھ لۄکٕٹۍ لۄکٕٹۍ پیٖسِز۔ یِم چھِ اَسہِ اَتھ یِتھ پٲٹھۍ میٖڈیَم سایِز پیٖسِز بَناوٕنۍ۔ پھُل گوبی مۄکلو اَسہِ ژٲرِتھ۔ سیٚکنٛڈ کَرو أسۍ وۄنۍ گازرِ صاف۔ سَبٕز مَرژٕوانٛگَن تہٕ رُہَن تہِ چھُ اَسہِ اَتھ آنچارَس منٛز ایڈ کَرُن۔ وۄنۍ کَرو أسۍ یہِ مُجہِ صاف۔ وۄنۍ تھاوو أسۍ رُہَن گۄڈٕ ژٲرِتھ۔ اَمہِ پَتہٕ چھِ اَسہِ گازرِ، مُجہِ، یِمَن تھاوو أسۍ پَتہٕ لۄکٕٹۍ لۄکٕٹۍ پیٖسٕز کٔرِتھ اَمہِ پَتہٕ۔ وۄنۍ چھِ أسۍ گازرِ مُجہِ نِکراوان۔ یِمَن کَرو أسۍ لۄکٕٹۍ لۄکٕٹۍ پیٖسٕز۔ تُہۍ ہیٚکِو وٕچھِتھ، یِم مۄکلٲے اَسہِ نِکرٲوِتھ۔ وۄنۍ چھَلوکھ أسۍ یِم۔ یَپٲرۍ نیوٗ اَسہِ ٹَبَس منٛز گرم آب۔ بسم اللہ کٔرِتھ کَروکھ أسۍ یِم اَتھ منٛز ایڈ۔ یِم کَروکھ أسۍ اَصٕل پٲٹھۍ وۄنۍ صاف۔ سارے سبزی کَروکھ أسۍ اَصٕل پٲٹھۍ صاف۔ پٔتمِس ویٖڈیوَس منٛز یُس اَسہِ آنچار بوٚر، سُہ اوس اَسہِ تِم سبزی تھایمَژٕ راتَس ریسٹَس، صُبحَس کیُتھ بوٚر اَسہِ آنچار۔ مگر یَتھ ویٖڈیوَس منٛز چھَلوکھ أسۍ یِم سارے سبزی، کَروکھ أسۍ یِم اَصٕل پٲٹھۍ صاف۔ اَمہِ پَتہٕ کَرو أسۍ آنچار بَناوُن سٹارٹ۔ آنچارَس چھِ واریاہ طریٖقہٕ بَرنٕکۍ۔ تُہۍ تہِ چھِو یِتھَے پٲٹھۍ بَران؟ کومٮ۪نٛٹ سیٚکشَنَس منٛز دیٖزیو پَنُن فیٖڈبیک ضروٗر۔ ویٖڈیو تہِ کٔرۍزیو لایِک، شِیر۔ اگر نہٕ تُہۍ سٲنۍ چَنَل وٕنیُک تام سَبسکرایب چھِو کٔرمٕژٕے، سٲنۍ چَنَل تہِ کٔرۍزیو سَبسکرایب۔ سارے سبزی مۄکلایہِ اَسہِ چھٔلِتھ۔ پٔکِو کَرو أسۍ تیٚلہِ بسم اللہ کٔرِتھ وۄنۍ آنچار بَناوُن سٹارٹ۔ یَپٲرۍ نیوٗ اَسہِ سِرکہٕ، آنچار مصال، بیٚیہِ نیوٗ اَسہِ فُڈ کَلَر اوٚڑ چمچہٕ۔ وۄنۍ کَرو أسۍ یِم سبزی بسم اللہ کٔرِتھ یَتھ منٛز ایڈ۔ اَتھ بانَس منٛز واتہِ نہٕ یِم سارے سبزی کِہیٖنۍ، اَوَے پھِر اَسہِ یِم بیٚکِس بانَس منٛز۔ یِمَن گژھِ مصالہٕ اَصٕل پٲٹھۍ مِکٕس گژھُن۔ گۄڈٕنیتھٕے کَرو أسۍ یِمَن سَبٕز مَرژٕوانٛگَن ایڈ۔ مَرژٕوانٛگَن ایڈ، بسم اللہ۔ وۄنۍ کَرو یہِ آنٛچار مصالہٕ اَتھ منٛز ایڈ۔ بسم اللہ۔ رُہَن اوٚڑ کَرو أسۍ یَتھ منٛز ایڈ، اوٚڑ ہن تھاوو أسۍ بیٚکِس خٲطرٕ۔ وۄنۍ کَرو أسۍ اَتھ منٛز نوٗن تہِ ایڈ۔ یُس اَسہِ یہِ فُڈ کَلَر اوس نیُمُت، اَتھ منٛز کَرو أسۍ سِرکہٕ ایڈ۔ وۄنۍ کَرو أسۍ یہِ اَصٕل پٲٹھۍ مِکٕس۔ بسم اللہ۔ تیٖل اوس اَسہِ گۄڈٕنیتھٕے تھوٚمُت کٲرِتھ۔ وۄنۍ کَرو أسۍ لاسٹَس پٮ۪ٹھ اَتھ یہِ تیٖل ایڈ۔ اَتھٕ پٹھرٲیِتھ کَرو أسۍ وۄنۍ یہِ اَتھٕ سۭتۍ اَصٕل پٲٹھۍ مِکٕس۔ اَتھ گژھِ یہِ مصالہٕ اَصٕل پٲٹھۍ واتُن ہر کُنہِ اَنٛدَس۔ مصالہٕ چھُ اَسہِ اَتھ سۭتۍ اَصٕل پٲٹھۍ مِکٕس کَرُن۔ آنٛچار مۄکلو اَسہِ اَصٕل پٲٹھۍ وۄنۍ مِکٕس کٔرِتھ، یَپٲرۍ نی اَسہِ وۄنۍ بوتَل۔ یہِ کَرو أسۍ بسم اللہ کٔرِتھ وۄنۍ اَتھ منٛز ایڈ۔ یِم سبزی تہِ کَرو أسۍ وۄنۍ أتھۍ منٛز ایڈ۔ اَمہِ پَتہٕ کَروس رُہَن ایڈ۔ آنٛچار مصالہٕ تہِ ترٛاووس وۄنۍ۔ نوٗن۔ وۄنۍ کَروس مَرژٕوانٛگَن تہِ ایڈ۔ یُس اَسہِ یہِ أڑہَن سِرکہٕ تہٕ فُڈ کَلَر اوس تھوٚومُت، وۄنۍ کَرو أسۍ یہِ اَتھ منٛز ایڈ۔ لاسٹَس پٮ۪ٹھ کَروس وۄنۍ یہِ کٲرِتھ تیٖل ایڈ۔ یہِ تہِ کَرو أسۍ وۄنۍ اَصٕل پٲٹھۍ مِکٕس۔ یِم سٲری مصالہٕ کَرو أسۍ اَتھ سۭتۍ اَصٕل پٲٹھۍ مِکٕس وۄنۍ۔ اَز کوٚر اَسہِ یَتھ منٛز فُڈ کَلَر تہٕ سِرکہٕ ایڈ۔ پٔتمِس ویٖڈیوَس منٛز یُتھُے اَسہِ سُہ آنٛچار بَنوو، تَتھ منٛز کوٚر نہٕ اَسہِ فُڈ کَلَر تہٕ سِرکہٕ ایڈ کِہیٖنۍ۔ یِم سٲری مصالہٕ مۄکلٲے أسۍ اَتھ سۭتۍ اَصٕل پٲٹھۍ مِکٕس کٔرِتھ۔ وۄنۍ بَرو أسۍ یہِ بوتلہِ۔ اَصٕل پٲٹھۍ چھُ اَتھ یِتھ کٔنۍ پرٛٮ۪س دیُن۔ اَکھ بوتل مۄکلٲو اَسہِ بٔرِتھ۔ اَمہِ پَتہٕ چھِ اَسہِ وۄنۍ بیٛاکھ بوتل بَرٕنۍ۔ اَتھ کَرو أسۍ وۄنۍ ٹھانٛڈ اَصٕل پٲٹھۍ بنٛد۔ اَمہِ پَتہٕ چھِ اَسہِ یِم بوتلہٕ پَتہٕ 15 دۄہَن تھاونہِ گرم جایہِ۔ اَکھ بوتل مۄکلٲو أسۍ ماشاء اللہ بٔرِتھ۔ وۄنۍ بَرو أسۍ بیٛاکھ بوتل۔ اَتھ تہِ چھُ اَسہِ اَصٕل پٲٹھۍ پٮ۪ٹھ پرٛٮ۪س دیُن۔ اَصٕل پٲٹھۍ پرٛٮ۪س دِنہٕ سۭتۍ چھُ یہِ آنٛچار پَتہٕ اَصٕل پٲٹھۍ کھَسان۔ یہِ بوتل تہِ مۄکلو اَسہِ بٔرِتھ۔ اَتھ کَرو أسۍ وۄنۍ پٮ۪ٹھ ٹھانٛڈ بنٛد۔ فرٛٮ۪نٛڈٕس، وۄنۍ اگر تۄہہِ سون آزُک ویٖڈیو پَسنٛد آسِوٕ آمُت، سٲنۍ یوٗٹیوٗب چَنَل کٔرۍزیو سَبسکرٛایب۔ اِنشاء اللہ مِلو أسۍ نیکسٹ بیٚیہِ أکِس ویٖڈیوَس منٛز۔ اللہ حافظ۔